چھِ باسان، مول ییٚلہِ آسان شٲعی چھِ باسان، مول راوان پتہٕ لگان دَکہٕ لولو، چھکھے ژھاران مالہِ ہٕنٛز وَتہٕ لولو۔ لولہٕ خطنَے مےٚ دِکھ نا جواب، کوٚرتھَس خراب دِلبرو۔ یا چھی خوٗن میون، نہ چھی نہٕ آب، کوٚرتھَس خراب دِلبرو۔ کانٹے ہو یا کلیاں ہو، بس محبوب کی گلیاں ہو، ساتھ تمہارے چلنا ہے، عشق کی آگ میں جلنا ہے۔ چیر کے دیکھو دل میرا، اس پہ لکھا ہے نام میرا۔ دیوانگی کیا چیز ہے، دیوانوں کو بس ہے پتہ۔ تے حفصہ دیدی، حفصہ دیدی، بہٕ آیَس ماتامال، ماتامالَے لوٚگ آے مَزٕ۔ گرمہٕ چھُٹیے ٲس تہٕ وۄنۍ اوٚبوَنے کوٚر کالہٕ پٮ۪ٹھ ہَتہِ لَٹہِ فون گَرٕ یہِ گَرِ۔ یِمَن سکوٗلَن تہِ ؤژھ اَسہِ ساوُنٛڈ شَل، مےٚ ہا گٔے 2 کِلوٗ کَم۔ سحری جانا، پوٚزَے ووٚنُتھ ژےٚ، بہٕ تہِ ہا گٔیَس راتہٕ پٮ۪ٹھ کمزور، تہٕ یِمَن سکوٗل والٮ۪ن پیٚیہِ ترٛٹھ، یِمَے کَرِ ہا وۄنۍ 2-4 دۄہَن گرمہٕ چھُٹی۔ اَدٕ کیٛاہ پوٚزُے ووٚنُتھ ژےٚ، بہٕ آیَس ماتامال صُبحن پٮ۪ٹھ 10 سرٛان کران کۄلہِ منٛز۔ یِمو ووٚن بیٚیہِ تَلہٕ کھوٚت ٹٮ۪نشَن تُلِتھ، مےٚ ہا ژاو کانٛپھ۔ سۄ ساینَس میڈم چھِ صُبحن تہِ دَپان یاد أنۍزیو کٔرِتھ، کالچَن تہِ دَپان یاد أنۍزیو کٔرِتھ، نَتہٕ کیٛاہ یہِ کٲم أنۍزیو لیکھِتھ۔ کۭژاہ اَسہِ چھِ مِشیٖن، تیٖژ کٲم اَنو لیکھِتھ۔ تہٕ سحری جانا، مےٚ ساتہِ کھا کٲم لیکھنَس؟ تہٕ مےٚ ٲسٕکھ تھٲومٕژ واریاہ کٲم تہٕ پیٚیہِ یِمَن سکوٗل والٮ۪ن ترٛٹھ۔ تُلہِ کینٛہہ نَے پَرواے، پَتہٕ ہا دِمَے بہٕ لیکھِتھ۔ وٕنکیٚسٕے چھے مےٚ مِمی کَران اَلو، سۄ آسی مےٚ ژھاران، پَتہٕ ہا دِمَے بہٕ لیکھِتھ، کینٛہہ نَے پَرواے۔ کیٛاہ گوم، کیٛاہ گوم؟ تاپھ چھا کِنہٕ نار چھُ ہٮ۪وان سیوٚد؟ کانٛہہ اَکھ ما چھُ مےٚ اَنان ترٛیش داما یوٚتَن؟ ہے شہرِ جان، تَلَے ترٛیش گِلاس اَکھ تار تَے۔ ساجہِ ہاے پیٚیہِ آز۔ ساجِن ڈِکشنٔری سپدے۔ کیٛاہ گوم، کیٛاہ گوم؟ یہِ گوٚوا تاپھ آسُن؟ یہِ گوٚو سیوٚد نارِ جہنم آسُن۔ کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ آو أمِس غنیَس، ہتو غنیہ، سُہ کوٗلرو چھُ آمُت، سُے انتو، اِنسانس چھُ روزان ٹھنڈی۔ ادٕ تٔمِس چھُنہٕ لگہِ ہا بلاے تماکہِ سۭتۍ سُم پونٛسہٕ آسان۔ ییٚلہِ تٔمِس تماکھ حالہ مۄکلہِ أنِتھ، ادٕ چھُ سُہ میانٮ۪ن کتھن سزان۔ بوٗزِس، ییٚلہِ بہٕ پتہٕ مرٕ، پتہٕ تھایم قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ کوٗلر لٲگِتھ۔ تَے ترٛیش دام تار تَے۔ ہتہٕ کیٛاہ ہے بوبا، ژٕ کتھ پٮ۪ٹھٕے شوریمٕژ؟ یِم ہمسایہِ آسن دپان، یہِ کۄس رانٛٹس چھِ، یہِ چھا انسان کِنہٕ یہِ چھِ رانٛٹس؟ رگہٕ چھے آسان لجمژ، گرٛٮ۪کہٕ دِوان دِوان۔ وۄنۍ کیٛاہ؟ ماجہِ ہٕنٛدۍ پٲٹھۍ کیٛاہ چھکھ تیز؟ ژےٚ تہِ ما چھُے بنان کینٛہہ ونُن؟ یہِ چھُ کران یہِ گُلشن تہِ نہٕ، أمِس تہِ چھُنہٕ پٮ۪وان کینٛہہ وننُے۔ ژٕ چھکھ ماجہِ ہٕنٛدۍ پٲٹھۍ خطرناک تیز۔ خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ تُہۍ کیٛازِ چھو ماجہِ کھۄتہٕ تیز پہمتھ؟ لگہِ ہا بلاے کھۄنہِ چھِ ہٮ۪م رٔچھمٕژ۔ ما وَنہِ ہٮ۪م نہٕ وٕنکٮ۪ن رانٛٹَس چھکھ ییٚتٮ۪ن۔ یَتھَے گوٚو ٲخرَس زمانَس یی لگہِ ہا بلاے۔ آز چھا وَنان أزکٮ۪ن شُرٮ۪ن کینٛہہ وَنُن؟ یِمَے چھِ کَلہٕ خرابٕے ہوت۔ یِمَے چھِ دۄن دۄن پھَلٮ۪ن آسان واپَس وۄتھان۔ بوبا، شورے کھژٕ بیٚیہِ، اَتھ پٮ۪ٹھ تہِ چھَکھ ژٕ شوران۔ نہ، یِم ہمساے آسن دَپان گوٚوُے کیٛاہ؟ یِم ہمساے آسن دَپان، دَپان آسن أمِس کیٛاہ گوٚو؟ یِمَے چھِ پَتہٕ یِوان وَننہِ، نَے تُہۍ کیٛاہ راتھ اوسوٕ یَسان؟ شورُن نَے گژھِ نہٕ، پَتہٕ چھے رَگہٕ لَگان، یِمَن نَے چھُ چرٕب کھَسان۔ بہٕ چھَس دَپان رَگہٕ ما وَگہٕ ما پھَٹی۔ تھاو تَے وۄنۍ موج مےٚ بَنٕنۍ۔ آیہِ ہَکھ ژٕ وۄنۍ بٔڑ دٮ۪دہ ہیٚچھناونہِ مےٚ۔ نیر گِنٛدِ ہا یِمَن بانَن وانَن کُنہِ جایہِ۔ آیَکھ ژٕ مےٚ وۄنۍ وَننہِ۔ ہمساے چھُم یَپٲرۍ یِوان وَننہِ یَسانٕے اوسوٕ۔ ہاے ہَم ژٕ وۄنۍ بہٕ چھُسے کۄس تام دٮ۪د۔ تَے نیرِ گِنٛدِ یِمَن بانَن وانَن۔ ژےٚ سکوٗل والیو ٲسٕے کٲم تھٲومٕژ۔ کٲم کٔرۍزِ ہا، لیکھزِ ہا کٲمہ، پٔرۍزِ ہا سبق۔ ژےٚ کَتھ یِمَن مَستَن وَنُن؟ ترٛیشہِ دام چھُو نہٕ تُہۍ اَنان یوٚتَن۔ کیٛاہ گوم، کیٛاہ گوم؟ تَے تُلہِ بوبا، ژےٚ کَتہِ پوشی کانٛہہ یِمَن کَتھَن؟ رُکہِ بہٕ اَنَے ترٛیشہِ گِلاس، ژےٚ سۭتۍ گٔژھ ہٮ۪کَتھ آسٕنۍ، تیٚلے کَرٕہا یِم کَتھٕ۔ تُلہِ بیٚہے بہٕ اَنَے۔